واجب الاحترام سامعین کرام، باشعور بزرگ نوجوانان، ثم السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ رب العزتس کُن حمد و تعریف، شکر و ثنا، ییٚمۍ عظیم پروردگارن اسہِ یہِ عنایت تہٕ توفیق بخش کہِ أسۍ چھِ تٔمۍ سٕنٛدِس گرس اندر جمع سپدِتھ، تٔمۍ سُنٛد کلام اور تٔمۍ سٕنٛدِس حبیب علیہ الصلوۃ والسلام سُنٛد کلام بوزنہٕ کِس جستجوس تہٕ تلاشس منٛز۔ انگنت حمد و تعریف، شکر و ثنا أمِس عظیم رب الکائناتس کُن، ییٚمۍ عظیم رب الکائناتن أسۍ انسان بنٲوۍ، انسان بناونہٕ پتہٕ مسلمان بنٲوۍ، مسلمان بناونہٕ پتہٕ عظیم شرف بخشُن کہِ أسۍ چھِ اُمتی جناب حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ انگنت درود و سلام، درود و رحمت، درود و برکات عظیم المرتبت انسان، عظیم الشان پیغمبر، پیغمبر آخر الزمان، جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدِ وساطت تہٕ وسیلن منٛز تُہۍ تہٕ بہٕ مسلمان چھِ اور یِہنٛدِ دعوت و تبلیغ، اشاعت اسلام، قیام اسلام فرمانہٕ پتہٕ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین روٗد۔ اور حجۃ الوداع کِس موقعس پٮ۪ٹھ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تُہۍ چھِوا سٲری شاہد اور ساروی دِژ گوٲہی، أسۍ چھِ گواہ امہِ کتھِ ہٕنٛدۍ کہِ تۄہہِ حض واتنوو اَسہِ تامَتھ سُہ پیغام، سُہ پیام، سُہ دستور، تِم قوانین تہٕ شرائط تہٕ حدود یِم تۄہہِ اللہ تعالیٰ ہن دِتِو اور تِم واتنٲیِو تۄہہِ اَسہِ تامَتھ۔ اور فرمووُکھ رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، اے صحابو، روٗزِو گواہ، آز واتنوو مےٚ تۄہہِ تام دیٖن، وۄنۍ چھُ تۄہی ذمہٕ دٲری کہِ باقین تام واتناوُن، یِم ییٚتٮ۪تھ چھِ کینٛہہ۔ تتہِ عظیم زمانہٕ پٮ۪ٹھ، عظیم وقتہٕ پٮ۪ٹھ، عظیم لمحاتن پٮ۪ٹھ روٗد یہِ اسلام پکان۔ تِمے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو واتنوو یہِ دیٖن، تِمو دیُت تابعیٖنن، تابعیٖنن دیُت تبع تابعیٖنن، تبع تابعیٖنن دیُت اسلافن، اسلافن دیُت مفسرین کرامن، محدثین کرامن۔ یِتھے کٔنۍ ووت یہِ سلسلہٕ اور یہِ ووت علماء کرامن نِش اور علماء نِش ہیوٚچھ اَسہِ اور أسۍ چھِ تۄہہِ وَنان۔ غرض کہِ اَتھ چھِ اسلامس اکھ چین اکھ، اکھ رٲبطہٕ اکھ، اکھ ربط اکھ، اکھ ضبط اکھ، اکھ طریٖقہٕ اکھ، ییٚمہِ طریٖقہٕ تام اَسہِ تام اسلام ووت۔ وۄنۍ چھُ اَسہِ تہٕ بہٕ تہٕ تُہۍ ییٚتٮ۪تھ جمع کہِ وۄنۍ چھُ اَسہِ وُچھُن کہِ اَسہِ کیٛاہ چھُ اسلام تقاضہٕ یژھان، اَسہِ نِش کیٛاہ چھُ اسلام یژھان، سانہِ ذمہٕ دٲری تہٕ ڈیوٹیز کیٛاہ چھِ، سٲنۍ ذمہٕ دٲری کیٛاہ چھِ، سٲنۍ زندگی گُزارنُک منہج تہٕ طریٖقہٕ کیٛاہ گژھِ آسُن۔ یہِ چھُ وۄنۍ سٲنۍ ذمہٕ دٲری کہِ أسۍ پرو قرآن حکیم، أسۍ پرو سیرت رسول اکرم علیہ الصلوۃ والسلام، أسۍ پرو احادیث مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور أسۍ کرو امیُک مطالعہ، علماء کرامن نِش تہِ بوزو، امہِ وساطتن بنو أسۍ پوٗرٕ مسلم، مکمل مسلمان، یتھ رب الکائناتن فرمو، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ، ایمان دعویٰ کرن والیو، گٔژھِو دٲخل اتھ اسلامس منٛز، مگر مکمل پوٗرٕ کے پوٗرٕ۔ اَمے حوالہٕ یُس زن مےٚ عظیم موضوع چھُ کوٚرمُت کہِ انسانس مرنہٕ پتہٕ زندگی، اَمے حوالہٕ کوٚر مےٚ آز سورۃ التکاثر کہِ حوالہٕ کینٛہہ آیہِ مبارکہ تلاوت، اور اللہ تعالیٰ چھُ یِمن آیات مبیناتن منٛز فرماوان، الہاکم التکاثر، کٔمۍ چیٖزن کٔرِو تُہۍ غٲفِل، کٔمۍ چیٖزن پٲیِو تُہۍ غفلتس منٛز، تکاثر اور کثرت کہِ دُنیا، مال و متاع، زیب و زینت اور یِم رنگ و روغن، یہِ دُنیہٕکۍ یِم پراپرٹیز، یہِ دُنیہٕکۍ یِم زن مختلف زن تۄہہِ برونٛہہ کنہِ چیٖز چھِ، یِم چیٖز چھِو تُہۍ ورگلاوان اور پھساوان چھِو اتھ دُنیاہس منٛز۔ رب الکائنات فرماوان، الہاکم التکاثر، کٔمۍ کٔرِو تُہۍ غفلتس منٛز؟ کٔمۍ کوٚر تۄہہِ عظیم مشن تہٕ عظیم ذمہٕ دٲری مٔشِتھ؟ سُہ کُس چیٖز چھُ؟ اللہ تعالیٰ فرماوان، تکاثر۔ تُہۍ ٲسِو کثرت یژھان، تُہۍ ٲسِو یژھان مال گژھِ آسُن، پراپرٹی گژھِ آسٕنۍ، مکان، بلڈنگ، گٲڑۍ، عٲلیشان گژھِ آسٕنۍ، عٲلیشان رِزق گژھِ آسُن۔ مےٚ گژھن عیش و آرام مےٚ دُنیاہَس منٛز آسٕنۍ۔ أمۍ چیٖزن کٔرِو تُہۍ غفلتس منٛز، أمۍ چیٖزن کوٚر تۄہہِ مٔشِتھ عظیٖم ذمہٕ دٲری تہٕ ڈیوٹی۔ ییٚمہِ عظیٖم ذمہٕ دٲری تہٕ ڈیوٹی موٗجوٗب اللہ تعالیٰ تُہۍ پٲدٕ ٲسِو کٔرمٕتۍ۔ یہِ چھُ اللہ تعالیٰ فرماوان، وما خلقت الجن والانس الا ليعبدون۔ مےٚ کٔرۍ جِنتہٕ اِنسان پٲدٕ، مگر اَکُے غرض غایت، اَکُے مقصد، اَکُے یُس زَن یِہُنٛد ٹارگیٹ گژھِ آسُن، یُس زَن یِہُنٛد ہدف گژھِ آسُن، سُہ گوٚو إلا ليعبدون، یِم کَرن میٛٲنی حظ عبادت۔ نتہٕ ونیو فرشتو تمہِ وِزِ، ییٚلہِ رب الکائناتن فرمایو، وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً قَالُوا أَتَجْعَلُ فِيهَا مَنْ يُفْسِدُ فِيهَا وَيَسْفِكُ الدِّمَاءَ وَنَحْنُ نُسَبِّحُ بِحَمْدِكَ وَنُقَدِّسُ لَكَ قَالَ إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ۔ رب الکائناتن ییٚلہِ فرمایو یِمن ملائکن، بہٕ بناوٕ اکھ عظیٖم مخلوق، انسان بناوٕ، خلیفہ بناوٕ، پنُن نٲیِب بناوٕ، سُہ عظیٖم کریشن، سُہ عظیٖم مخلوق بناوٕ، یُس عظیٖم مخلوق دُنیاہس منٛز ٲسِتھ یِمنٕے انسانن ہٕنٛدِس روٗپس منٛز، انسانن ہٕنٛدِس لبادس منٛز، یِمن زن اصل کرنُک حق تہِ آسہِ، غلط کرنُک اختیار تہِ آسہِ۔ یِمن انسانن اختیار دیُت، یتھ رب تعالیٰ فرماوان چھُ، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ مےٚ کوٚر یِمن الہام فجوٗرُک تہٕ تقوہُک تہِ، اصلُک تہٕ خرابُک تہِ۔ وَهَدَيْنَاهُ النَّجْدَيْنِ۔ مےٚ ترٛایہِ یِمن دۄشوٕنی، یِمن نِش ترٛایہِ مےٚ زٕ وَتہٕ، یِم یہِ یژھن تہِ کرن اختیار۔ إِمَّا شَاكِرًا وَإِمَّا كَفُورًا، اکھ چھِ کفرٕچ وَتھ، بیٛاکھ چھِ شُکرٕچ وَتھ۔ اور یہِ فرماو اللہ تعالیٰ ہن سورۃ الکہفس منٛز تہِ، فَمَن شَاءَ فَلْيُؤْمِنْ وَمَن شَاءَ فَلْيَكْفُرْ۔ یُس تۄہہِ منٛز یژھِ سُہ بنہِ مومن، یُس تۄہہِ منٛز یژھِ سُہ بنہِ کافر۔ یہِ اللہ تعالیٰ ہن ترٛٲو انسانس یہِ راز یَلہٕ، یہِ یژھِ کرُن تہِ کرِ، مگر تَمہِ پتہٕ تہِ چھےٚ میٲنۍ پکڑ مضبوٗط۔ إِنَّ بَطْشَ رَبِّكَ لَشَدِيدٌ۔ رب سٕنٛز مضبوٗط پکڑ پرٛٮ۪تھ مخلوقاتس خٲطرٕ، بالخصوٗص انسانیتس مخلوقات خٲطرٕ۔ رب تعالیٰ ہن کرے نا بیان، بہٕ بناوٕ مخلوق، بہٕ بناوٕ انسان، بہٕ بناوٕ خلیفہ، أمِس اختیار آسہِ۔ مگر سۭتۍ فرمو یِمو ملائکو، یِمو فرمو کہِ اے بارِ خدا، ژٕ بناوَن اَسہِ تیُتھ مخلوق یُس دُنیاہَس منٛز فساد کرِ، يُفْسِدُونَ فِي الْأَرْضِ، یُس دُنیاہَس پٮ۪ٹھ فساد کرِ، وَيَسْفِكُونَ الدِّمَاءَ، اور یُس زَن خوٗن بہایہِ، فساد کرِ۔ ییٚلہِ کہِ زَن یِمن فرشتن ہُنٛد وَنُن پوٚز تہٕ برحق چھُ، ییٚلہِ کہِ زَن انسان وٕنکیٚس وٕچھان پرٛٮ۪تھ طرفہٕ قتل و غارت، مشکلات، ظلم و ستم، یِم زَن مختلف طاغوتیت، مختلف مشکلات اور مختلف مصائب، یِمن منٛز وٕنکیٚس بالخصوص مسلمان اور بالعموم تمام انسانیت پٮ۪ٹھ پیش یِوان۔ مگر اللہ تعالیٰ ہن فرمو سۭتۍ کہِ یِمو کیٛاہ ووٚن یِمو فرشتو؟ قَالُوا أَتَجْعَلُ فِيهَا مَنْ يُفْسِدُ فِيهَا وَيَسْفِكُ الدِّمَاءَ وَنَحْنُ نُسَبِّحُ بِحَمْدِكَ وَنُقَدِّسُ لَكَ۔ أسۍ حظ چھِ تُہٕنٛز تسبیح کران بیان، تعریف کران بیان، تقدیس کران بیان، تسبیح کران بیان۔ رب الکائنات فرمو، قَالَ إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ۔ بہٕ رب الکائنات چھُس تہِ زانان، تہِ نہٕ تُہۍ چھِو زانان کینٛہہ۔ حتیٰ کہِ یہِ چھُ بے شک یہِ پٔز کتھ، یہِ زن تٔمۍ وِزِ یِمو ملائکو ونیاو کہِ انسان کرِ فساد، برحق چھُ انسان فساد کران۔ مگر رب الکائناتن فرمو سۭتۍ کہِ إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ۔ فرشتو، تُہۍ نہٕ تہِ زانان کینٛہہ، یہِ بہٕ چھُس زانان۔ بہٕ چھُس عالم الغیب رب۔ مےٚ چھُ تیٚلہِ تہِ پتہ ییٚلہِ گۄڈٕ مےٚ مخلوق بنٲے، ییٚلہِ مےٚ عالمِ ارواحیت بنوو۔ بہٕ چھُس تیٚلہِ تہِ زانان ییٚلہِ یِم مرن، ییٚلہِ یِم ختم گژھن۔ بہٕ چھُس تیٚلہِ تہِ زانان ییٚلہِ یِم جنت پٮ۪ٹھ تہٕ جہنمس منٛز دٲخل گژھن۔ مگر یِمن انسانن دیُت عظیٖم مقام، مرتبہٕ، عظیٖم ہُنر، عظیٖم عزت۔ اللہ تعالیٰ تی فرماوان، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ یِمن بنی آدم سۭتۍ کوٚر مےٚ اکھ کرم، مقام، مرتبہٕ، عظمت، شان تمام مخلوقاتن منٛز۔ اور یہِ فرماو تعالیٰ ہن، فِي أَحْسَنِ تَقْوِيمٍ، مےٚ بنوو انسان سپرلیٹو ڈگری، اسمِ تفضیل ساروی کھۄتہٕ عظیٖم بنوو مےٚ انسان۔ أمۍ سُنٛد سانچ، أمۍ سُنٛد ڈھانچ، الَّذِي خَلَقَكَ فَسَوَّاكَ فَعَدَلَكَ۔ انسانس یُس زن یہِ شکل و صورت، حسن، أمۍ بنوو عظیٖم، أمۍ سُنٛد یہِ اعتدال تہٕ متوازن اور یہِ جسمت، جسامت، یہِ بنوو عظیٖم۔ پتہٕ کوٚر انسانن پننہِ خٲطرٕ پانے منتخب، یہِ زن اللہ تعالیٰ چھُ فرماوان، مےٚ بنٲے جِن تہٕ انسان، لِجَہَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا۔ مےٚ دیُت یِمن دِل، یِم چھِنہٕ یِمو دِلو سۭتۍ سونٛچان کینٛہہ۔ یِمن دیُت مےٚ کَن، یِم چھِنہٕ یِمو کَنو بوزان کینٛہہ۔ مےٚ دیُت یِمن أچھ، لا یُبصرون بها، یِم چھِنہٕ یِمو أچھو وٕچھان کینٛہہ۔ یُس زَن یِمن حق اوس پیش آمُت، یُس زَن یِمن حق اوس بوزُن، اَمہِ پَتہٕ اوس دِلہٕ سۭتۍ، دٮ۪ماغہٕ سۭتۍ اَتھ پٮ۪ٹھ غور و فِکر کَرُن کہِ سٲنۍ ذِمہٕ دٲری کیٛاہ چھِ، سٲنۍ عمل کیٛاہ گژھِ آسٕنۍ۔ اور ییٚلہِ نہٕ یِمو یِم دۄشوَے چیٖز استعمال کٔرۍ کِہیٖنۍ، یہِ چھُ اکھ عظیٖم مقام مرتبہٕ اللہ تعالیٰ ہن دیُتمُت اِنسانس، أمِس کرِ یِم عظیٖم ترٛےٚ صلٲحیت عطا۔ بیٛاکھ صلٲحیت اللہ تعالیٰ فرماوان، مےٚ دیُت أمِس آدمس، وعلم آدم الاسماء كلها، مےٚ دیُت أمِس آدم علیہ السلامس یِمن چیٖزن ہُنٛد علم، یِمن کینٛژن چیٖزن ہُنٛد۔ دوٚیِم فضیلت یُس اِنسانس میلے، سۄ میلے علمٕچ۔ علمہٕ کِس بُنیادس پٮ۪ٹھ چھُ اِنسان عظیٖم تمام مخلوقاتن پٮ۪ٹھ۔ ییٚلہِ کہِ زن گۄڈٕنِچی وحی گٔے استعمال، اَمہِ خٲطرٕ اللہ تعالیٰ فرماوان، اقرأ باسم ربك الذي خلق، تاکہِ نبی صلی اللہ علیہ وسلم فرق پٔرِو تٔمِس رب الکائنات سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ تُہۍ پٲدٕ کٔرِو۔ وعلم آدم الاسماء كلها وعلمك ما لم تكن تعلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، أسۍ حض ہیٚچھناوو تُہۍ تہِ، یہِ نہٕ تۄہہِ باقی ہیٚچھناوان کینٛہہ، یہِ نہٕ تُہۍ زانان ٲسِو کینٛہہ۔ اللہ تعالیٰ فرمایہِ، الرحمن علم القرآن، سُہ عظیٖم رحمان پروردگار، ییٚمۍ ہیٚچھنو پنُن تلمیذ قرآن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ فرمونس، لا تحرك به لسانك لتعجل به۔ تاکہِ نبی صٲب پننہِ زبانہِ مبارکس منٛز دِیِو حرکت کینٛہہ۔ وۄنۍ یہِ تہِ یاد کرُن، ان علینا جمعه وقرآنه، یہِ قرآن یاد کرُن، جمع کرُن گٔے سٲنۍ کٲم۔ حتیٰ کہ فرمونس یہِ تہِ، فرمونس، سنقرئك، بہٕ پرناوٕ تیُتھ، فلا تنسى، تاکہِ نبی صٲب تۄہہِ حض گژھِ مُشِتھ الا ما شاء اللہ، یہِ کینٛہہ اللہ تعالیٰ یژھِ۔ یہِ گوٚو علمہٕ کِس حیثیتس منٛز دوٚیِم، یُس زن اِنسانس عظمت شان میلہِ۔ اور دوٚیِم عظمت تہٕ شان، یہِ چھُ اللہ تعالیٰ فرماوان، مےٚ بنوو اِنسان عبادتہٕ موٗجوٗب، أمِس دِژٕم عبادتٕچ عظیٖم ذِمہٕ دٲری۔ اور تتھ عبادت کِس ذِمہٕ دٲری منٛز تھوٚومس اصلُک تہٕ خرابُک اختیار۔ ملائک یِمن چھُنہٕ اصلُک تہٕ خرابُک اختیار کِہیٖنۍ۔ یِمن اللہ تعالیٰ ہن ڈیوٹی چھےٚ تھٲومٕژ، چھِ تی کران۔ آسمان چھُ تی کران، زوٗن چھِ تی کران، آفتاب چھُ تی کران، ماہتاب چھِ تی کران۔ یِمن سارے ذِمہٕ دٲری کیٛاہ چھُ؟ رب الکائنات فرماوان، یسبح للہ ما فی السماوات و ما فی الارض، آسمانن اندر، زمینن اندر، یہِ تہِ زن مخلوق چھِ، یِم چھِ سٲری کران تسبیح ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر اِنسان آو نہٕ صرف اَمہِ تسبیح بیان کرنہٕ موٗجوٗب پٲدٕ کرنہٕ کینٛہہ، یہِ آو نہٕ صرف تسبیح پھِرنہٕ خٲطرٕ کینٛہہ، یہِ آو نہٕ صرف تقدیس بیان کرنہٕ خٲطرٕ کینٛہہ، بلکہ اللہ تعالیٰ ہن دیُت أمِس اختیار اصلُک تہٕ خرابُک۔ یہِ گژھِ امر بالمعروف نہی عن المنکر کرُن۔ یہِ رب الکائنات فرماوان، ولتکن منکم امۃ یدعون الی الخیر، ضروٗر گژھِ تۄہہِ منٛز اکھ جماعت آسٕنۍ۔ یدعون الی الخیر، یُس خیرس کُن بُلایہِ، یُس رزقس کُن بُلایہِ، یُس حقس کُن بُلایہِ، یُس پزرس کُن بُلایہِ۔ یدعون الی الخیر ویأمرون بالمعروف، رب فرماوان یُس زن معروفس کُن، اور ویأمرون بالمعروف وینہون عن المنکر، اور گۄناہ نِش رُکایہِ اُمتس۔ وتؤمنون باللہ، اور یِم آسن ربس پٮ۪ٹھ ایمان تھاوان۔ واولئک هم المفلحون، یِمے اِنسان سپٕدۍ کامیاب، یِمے اِنسان گژھن کامیاب، یِمو پننہِ زندگی ہُنٛد یہِ عظیٖم مقصد تہٕ مِشن سمجھ کہِ أسۍ چھِنہٕ پننہِ خٲطرٕ کینٛہہ۔ یِم زن ملائک یِمن چھِ پننہِ ذِمہٕ دٲری تسبیح پھِرٕنۍ، تسبیح بیان کرٕنۍ، آسمان، تارک، زمین، آسمان، آفتاب، ماہتاب، گلیکسیز، یِم زن رب الکائنات یِم زن مخلوق بنٲے، یِم چھِ سٲری کران تسبیح بیان۔ مگر اِنسان اگر صرف تسبیح کرِ بیان، یہِ گژھِ نہٕ کامیاب کینٛہہ۔ تیٚلہِ گژھن باقی مخلوقات تہِ جنتس۔ رب الکائنات یی ہیٚچھناوان، فرماوان، ییٚلہِ اِنسان قیامتُک دۄہ گژھِ کھڑا، پتہٕ ییٚلہِ عظیٖم یہِ محشرُک مٲدان آسہِ، أکۍ امام جلال الدین سیوطی علیہ رحمہ ونان حدیث شریف اتھ آیتہِ کِس تناظرس منٛز، یقول یا لیتنی کنت ترابا، انسان دپہِ کاش مےٚ بنے میٚژ۔ فرماوان، أکِس جانور اگر بیٚکِس جانورس آسہِ سختی کٔرمٕژ، یُس أمِس واپس پھوٚل دِوان بنہِ میٚژ، انسان ییٚلہِ عالم وٕچھِ، انسان دپہِ مےٚ بنے میٚژ، مگر انسان ما بنہِ میٚژ۔ تی اللہ تعالیٰ فرماوان، مےٚ بنٲے انسان تہٕ جِن واریاہ، مگر جہنم خٲطرٕ۔ لهم قلوب لا يفقهون بها ولهم آذان لا يسمعون بها۔ مےٚ دِژ تِمن أچھ، لا يبصرون بها۔ فرمووُن، أولئك كالأنعام، یِم انسان گٔے نہٕ انسان کینٛہہ، حیوان، بل هم أضل، بلکہ یِمو کھۄتہٕ تہِ بدتر۔ یِمو کھۄتہٕ بدتر یتھ بُنیادس پٮ۪ٹھ ہُمن مخلوقاتن بنہِ میٚژ، أمِس انسانس بنہِ نہٕ میٚژ۔ أمِس خٲطرٕ چھُ موقع گژھِ، سُہ گوٚو جہنم۔ یِتھے کٔنۍ، ثم رددناه أسفل سافلين، أمۍ اِنسانن گِرو پنُن مقام تہٕ مرتبہٕ اور یہِ ووت تتھ ذلالتس منٛز، تتھ گمراہی منٛز، تتھ پستی منٛز، ییٚمہِ پستی منٛز نہٕ اِنسان ہیٚکہِ نیٖرِتھ کِہیٖنۍ۔ تی اللہ تعالیٰ سمجھاوان، ألهاكم التكاثر، تُہۍ کٔروا غٲفِل أمۍ کثرت مالن، أمۍ دُنیاہن، أمۍ بنگلن، أمۍ گاڑِ تہٕ مُختٔلِف رنگو روغنن، أمۍ کوٚروا تۄہہِ مٔشِتھ سُہ عظیٖم مِشن، گوٚو ألهاكم التكاثر حتى زرتم المقابر، یوٚتام تُہۍ وٲتِو قبرِ ہٕنٛدِس اَتھ بٔٹھِس تام۔ یوٚتام تُہۍ قبرِ ہٕنٛدِس بٔٹھِس تام چھِو واتان، توٚتام چھُو تۄہہِ یہِ دُنیا مٔشراوان۔ یہِ چھُو تۄہہِ عظیٖم مقصد، عظیٖم ذِمہٕ دٲری مٔشِتھ کران، عظیٖم ذِمہٕ دٲری مٔشِتھ کران، تَمہِ نِش چھُو تۄہہِ یہِ دوٗراوان۔ اس لیے اگر تۄہہِ سُہ عظیٖم پیغام چھُو تۄہہِ یاد پاوُن، رۄب چھُ فرماوان، یِیِو سا واپس تٔتھۍ عظیٖم دستوٗرس کُن، تٔتھۍ عظیٖم ذِمہٕ دٲری کُن، تٔمۍ سٕے عظیٖم حبیٖب نبی اکرم علیہ الصلوۃ والسلام سٕنٛدِس سیٖرتس کُن۔ تَمیُک کٔرِو مُطالعہ، وٕچھِو اَسہِ کیٛاہ چھُ یژھان یہِ قرآن تہٕ نبی رحمت صلی اللہ علیہ وسلم۔ اگر نہٕ أسۍ یہِ وٕنکیٚس یہِ پرو کِہیٖنۍ، أسۍ وٕنکیٚس یہِ زانو کِہیٖنۍ، اکھ زمانہ واتہِ، اکھ وقتہ واتہِ، ییٚلہِ أسۍ ییٚمہِ دُنیا منٛز انتقال کرو، أسۍ چِلاوو، أسۍ پُکارو، أسۍ دِمو کرٛٮ۪کھ، مگر سانہِ کرٛٮ۪کہٕ بوزِ نہٕ کٕہٕنۍ۔ سُہ عظیٖم وقت واتہِ، ییٚلہِ اِنسان پتہٕ کرٛٮ۪کہٕ دِیہِ ہے، کاش بہٕ کرٕ ہا نہٕ ؤرٕژ عمل، کاش مےٚ آسہِ ہا نہٕ یِتھ کٔنۍ کوٚرمُت، کاش بہٕ کرٕ ہا نہٕ یہِ رۄب سٕنٛدِ وَتہِ منٛز خرٕچ، کاش بہٕ کرٕ ہا نہٕ نماز پرٕ ہا نہٕ، زکوٰۃ دِمہٕ ہا نہٕ، حج کرٕ ہا نہٕ، مگر سُہ وقت آسہِ سوریومُت۔ دپیاموتس دِتم فرصت، بہٕ کرٕ ہا جان، مےٚ روزِ ہے انصت۔ جواب میوٗلُم سُہ وقت سورے، وۄنۍ چھُے تی تُل پانس سۭتۍ۔ پتہٕ ونہٕ ہا بہٕ کرٕ ہا رٕژ کٲم، مگر اورٕ میلی وقت، اورٕ میلی جواب سُہ وقت سورے۔ بہٕ پرٕ ہا نماز، اورٕ میلی جواب سُہ وقت سورے۔ بہٕ بنہٕ ہا پرہیزگار، مگر اورٕ میلہِ جواب سُہ وقت سورے۔ بہٕ وٕچھٕ ہا نہٕ بے حیٲیی کِہیٖنۍ، مگر اورٕ میلہِ جواب سُہ وقت سورے۔ بہٕ کرٕ ہا نہٕ گۄناہ کِہیٖنۍ، مگر اورٕ میلہِ جواب سُہ وقت سورے۔ بہٕ وٕچھٕ ہا نہٕ بے حیٲیی، بہٕ بنہٕ ہا نہٕ جوان ٲسِتھ یِمن گۄناہن ہُنٛد مرتکب کِہیٖنۍ، بہٕ گژھٕ ہا نہٕ جوان ٲسِتھ تِمن گۄناہن ہُنٛد عٲدی کِہیٖنۍ، مگر سُہ وقت سورے، سُہ وقت مۄکلے۔ بہٕ پرٕ ہا وۄنۍ نماز، بہٕ پرٕ ہا برابر پانٛژھ وقت، بہٕ پرٕ ہا قرآن حکیٖم، بہٕ بنہٕ ہا پرہیزگار، بہٕ بنہٕ ہا متقی، مگر اورٕ میلہِ جواب سُہ وقت سورے۔ وۄنۍ یہِ چھُے تی تُل پانس سۭتۍ۔ تی فرمو رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ ییٚلہِ اِنسان قبرِ منٛز آسہِ، أمِس آسہِ اکھ بڑٕ خۄشوٕنۍ شکل برونٛہہ کنہِ، یہِ گژھِ أمِس مُخاطب، دَپٮ۪س، ژٕ شکل خۄشوٕنۍ کۄس شکل چھےٚ؟ یہِ وَنٮ۪س، بہٕ چھَس چٲنۍ رٕژ عمل۔ دَپٮ۪س، مہربٲنی کٔرِتھ، آز گٔژھۍ مےٚ ییٚمہِ قبرِ منٛز دوٗر کِہیٖنۍ۔ دَپٮ۪س، آز گژھٕ نہٕ بہٕ قبرِ منٛز ژےٚ دوٗر کِہیٖنۍ۔ بہٕ چھُس چانہِ سکوٗن موٗجوٗب آمُت یَتھ قبرِ منٛز۔ اہن وۄنۍ وَن سیوٚدُے ژٕ کۄس؟ یہِ وَنٮ۪س، بہٕ چھَس چٲنۍ سۄ رٕژ عمل، یۄس رٕژ عمل ژےٚ دُنیاہَس منٛز ترٛٲوٕتھ نہٕ کِہیٖنۍ۔ ژۄپٲرۍ اوس گۄنہُک بازار اوس گرم، بے حیٲیی ہُنٛد بازار اوس گرم۔ صُبحٲے اوس تُرُن آب، تۭر ٲس آسان، مگر ژٕ اوسُکھ اَمہِ پتہٕ تہِ تٔرنہِ آبہٕ وضوٗ کران اور مسجد اوسُکھ نماز گژھان، ژٕ اوسُکھ نہٕ نماز ترٛاوان کِہیٖنۍ۔ بہٕ چھَس سُہ چٲنۍ رٕژ عمل، ییٚلہِ ژۄپٲرۍ گۄنہُک عالم گرم اوس، مگر ژٕ اوسُکھ نہٕ توٚتتھ تہِ گۄناہ کران کِہیٖنۍ۔ ییٚلہِ ژۄپٲرۍ بے حیٲیی ہُنٛد عالم اوس، ژٕ اوسُکھ نہٕ اَمہِ پتہٕ تہِ بے حیٲیی کران کِہیٖنۍ۔ بہٕ چھَسے سۄ چٲنۍ رٕژ عمل تہٕ نیک عمل، صالح عمل، بہٕ گژھے نہٕ آز دوٗر کِہیٖنۍ۔ یِتھَے کٔنۍ فرماوان رسول اللہ علیہ الصلوۃ والسلام فرماوان، أکِس منافقس تہِ آسہِ، أکِس ناہنجارس تہِ آسہِ، أکِس فُجارس تہِ آسہِ، أکِس گۄناہ گارس تہِ آسہِ اَتھ قبرِ منٛز اکھ مٔکٕر تہٕ بھیانک تہٕ خوفناک شکل۔ یہِ گژھِ أمِس مُخاطب، دَپٮ۪س، مہربٲنی گٔژھِتھ مےٚ نِش گژھ ژٕ دوٗر، مےٚ ترٛاو تہٕ یَلہٕ، مےٚ کیٛاہ کوٚرُے اَتھ گُلۍ گٔنٛڈِتھ، کَرٮ۪س یہِ زارٕ پارٕ، مےٚ نِش گژھِ نہ دوٗر۔ مگر دَپٮ۪س یہِ مٔکٕر عمل تہٕ بھیانک عمل، او جوانا، او بزرگا، او لۄکٕٹۍ مُسلمان، اے میٲنۍ بیٚنی، اے میٲنۍ موجی، اے میٲنۍ بابا، اے میانہِ ٹاٹھا، اے میانہِ جوانا، آز گژھے نہٕ بہٕ ژےٚ نِش دوٗر کِہیٖنۍ۔ اہن وۄنۍ وَن ژٕ کۄس چھَکھ؟ دَپٮ۪س، بہٕ چھَس چٲنۍ سۄ مٔکٕر تہٕ بُرٕ عمل۔ تَتھ مٔکٕرِ عملہِ دیُت آز رۄبَن یہِ مٔکٕر شکل۔ بہٕ چھُس آز ژےٚ برونٛٹھ کَنہِ بھیانک شکل آسنہٕ کِس صوٗرتَس منٛز۔ بہٕ چھُس آز ژےٚ برونٛٹھ کَنہِ یَتھ مٔکٕرِ شکلہِ ہٕنٛدِس صوٗرتَس منٛز۔ بہٕ نہ ترٛاوَتھ نہٕ آز یَلہٕ کِہیٖنۍ، بہٕ نہ بچاوَتھ نہٕ آز کِہیٖنۍ، بہٕ نہ ژےٚ نِش دوٗر گژھٕ آز کِہیٖنۍ۔ ژےٚ چھُے آز میون دیٖدار کَرُن، ژےٚ چھُے آز مےٚ روزُن وٕچھان تہٕ بہٕ روزَتھ ژٕ وٕچھان۔ اِنسانَس ییٚلہِ یہِ مٔکٕر عمل آسہِ کٔرمٕژ، یہِ تہِ آسہِ أمِس قیامتُک دۄہ، مگر مٔکرِ خبیٖث تہٕ بڑٕ بھیانک شکلہِ اندر۔ اس لیے مُسلمانو پنُن پان بچٲیِو، اللہ تعالیٰ بچٲیِن اَسہِ اَمہِ گُناہ نِش۔ تی اللہ تعالیٰ فرماوان، ألهاكم التكاثر حتى زرتم المقابر۔ یوٚتام یِم قبرِ ہٕنٛدِس بٔٹھِس تام چھِ واتان، توٚتام چھِ یِمن مُشتٕے گژھان۔ فرماوان علماء کرام، فرماوان یہِ انسان سٕنٛز یۄس زندگی چھِ وٕنکیٚنس چلان، یہِ چھُ انسان خواب وٕچھان۔ فرموو علماء کرام، خوابٕکۍ چھِ زٕ طریٖقہٕ۔ اکھ خواب یُس زن انسان راتس چھُ وٕچھان، مگر تتھ خوابس منٛز چھِ أچھ آسان بنٛد۔ مگر یہِ چھُ دُنیہُک خواب، یتھ خوابس منٛز چھِ انسانس آسان أچھ یلے۔ یہِ چھُ ونان، مکان تہِ میون، دُکان تہِ میون، گٲڑۍ تہِ میٲنۍ، اولاد تہِ میون، مول تہِ میون، موج تہِ میٲنۍ، یہِ کوٗر تہِ میٲنۍ، یہِ بیٚنہِ تہِ میٲنۍ، یہِ خاندارِنۍ تہِ میٲنۍ۔ مگر ییٚلہِ انسان أچھ کرِ بنٛد، ہُتھ خوابس منٛز چھُ انسان ییٚلہِ أچھ چھِ مٕژراوان، أمِس چھُ تران فِکرِ، مےٚ وُچھ خواب۔ انسان ییٚلہِ خواب چھُ وٕچھان، یہِ آسان کھٲلمٕژ گٔمٕژ شہر سرینگر۔ ییٚلہِ پتہٕ أمۍ آسان تَتہِ مُختٔلِف، برونٛہہ کَنہِ آسان مُختٔلِف نعمژٕ۔ یُتھُے یہِ أچھ چھُ یَلہٕ ژھٕنان، أمِس چھُ گژھان، یہِ اوس اَپُز خواب۔ یِتھَے کٔنۍ یہِ فرماوان علماء کرام دُنیاہَس مُتعلِق، فرماوان چھُ خواب۔ مگر یہِ خواب چھُ انسان وٕچھان أچھ مٕژرٲوِتھ۔ ہُہ خواب کِتھ پٲٹھۍ وٕچھان؟ أچھ بنٛد کٔرِتھ یہِ خواب کِتھ پٲٹھۍ وٕچھان؟ فرمان علماء کرام، یہِ خواب چھُ انسان وٕچھان أچھ مٕژرٲوِتھ۔ یہِ وٕچھان، یہِ بِلڈِنٛگ تہِ میٲنۍ، یِم زٔمیٖن کنال واد میٲنۍ، یہِ پراپرٹی میٲنۍ، یہِ ٹیٖچر آسُن تہِ میون، یہِ مُلٲزمت آسُن میون، یہِ رۄپَے کماوُن میون، یہِ علم حٲصِل کرُن میون، یِم اولاد، یہِ مال و متاع، یِم سٲری چیٖز میٲنۍ۔ فرماوان علماء کرام، یُتھُے یہِ أچھ کرِ بنٛد، ییٚلہِ حضرت عزرائیل علیہ الصلوۃ والسلام یِیَس، ییٚلہِ سُہ حضرت عزرائیل علیہ الصلوۃ والسلام یِیَس، یُتھُے أمِس أچھ گژھن بنٛد، أمِس کھولہِ یہِ عجیٖب منظر ییٚلہِ یَلہٕ گژھِ، ییٚلہِ أچھو پٮ۪ٹھ یہِ پردٕ تھوٚد وۄتھِ، یہِ وٕچھِ نہٕ اَتہِ کٲنٛسے۔ تی فرمان رب الکائنات، فرماوان، یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ فرماوان، نہ یی اَمہِ دۄہ مٲلِس گوٚبُر بکار، نہ یی گوٚبرَس مول بکار، نہ پزِ اَمہِ عظیٖم تہٕ بڑِ کتکارے کانٛہہ کٲنٛسہِ اَمہِ بڑِ دۄہ، بلکہِ انسان کرِ التش التش، انسان کرِ نفسی نفسی۔ اَمہِ نفسہِ ہُنٛد عالم آسہِ یوٗتاہ گرم۔ فرماو رسول اللہ علیہ الصلوۃ والسلام، فرماوان، ییٚمہِ آیہِ آسہِ عالم گرم، انسان آسہِ النفسی النفسی کران، کینٛژھن آسہِ عٲرق کۄٹھٮ۪ن تام، کینٛژھن آسہِ عٲرق ٹُنٛگِس تام، کینٛژھن آسہِ عٲرق ۂٹِس تام، کینٛہہ آسن عٲرقس منٛز ڈُبیامٕتۍ۔ فرموو رسول اللہ رحمت صلی اللہ علیہ وسلم فرمووُکھ، ییٚمۍ گۄناہ آسن ییٖتیٛاہ کٔرمٕتۍ کہِ سُہ آسہِ کۄٹھٮ۪ن تام، ییٚمۍ گۄناہ آسن تَمہِ کھۄتہٕ زیادٕ کٔرمٕتۍ سُہ آسہِ ٹُنٛگِس تام، ییٚمۍ تَمہِ کھۄتہٕ زیادٕ گۄناہ آسن کٔرمٕتۍ سُہ آسہِ ڈُبیامُت گۄناہنٕے منٛز۔ اور اَمہِ دۄہ کیٛاہ آسہِ؟ زٔمیٖن آسہِ ترٛامُت، 7 گز آسہِ تھوٚد آسمُت آفتاب، ییٚلہِ کہِ زَن رۄب فرماوان، اذا السماء انفطرت واذا الكواكب انتثرت واذا البحار فجرت اذا الشمس كورت۔ ییٚلہِ سُہ عظیٖم قیامتُک دۄہ گژھِ، یہِ آفتاب أمِس لایٹ روشنی چھِنہٕ، زٔمیٖن پھٹہِ، زٔمیٖنَس یی زلزلہٕ، تمام کائنات پھٹہِ، تمام کائنات گژھِ ختم۔ ییٚلہِ آفتاب تہِ مَرِ، زٔمیٖن تہِ مَرِ، تارک، نباتات، حجرات، قطرات، سٲری چیٖز مَرن، بیٚیہِ تمام مخلوق بیٚیہِ پٲدٕ کرُن۔ تَمہِ وِزِ آسہِ آفتاب 7 گز تھوٚد، اِنسان یژھِ کہِ بہٕ کرٕ ہا نیک کٲم، مگر باسہِ نہٕ وقت کِہیٖنۍ۔ الہاکم التکاثر حتی زرتم المقابر۔ ییٚلہِ اِنسانَس یہِ أچھ کھُلہِ، یعنی کہِ اِنسانَس دُنیہٕکہِ بظٲہِر پٮ۪ٹھ أچھ بنٛد گژھن، اَمہِ أچھو پٮ۪ٹھ وۄتھِ پردٕ تھوٚد، یہِ وٕچھِ نہٕ کٲنٛسہِ پانَس پتھ برٛونٛہہ۔ ییٚلہِ اِنسان کُنُے زٔنی قبرِ منٛز ترٛاونہٕ، یہِ یژھِ کہِ مےٚ آسہِ نہٕ یَتھ قبرِ منٛز کانٛہہ، یہِ دِیہِ کرٛٮ۪کھ، مگر اَتہِ ما پوٚز مول۔ اِنسانَس گژھِ قبرِ تام سۭتۍ ترٛےٚ چیٖز۔ فرموو ترٛےٚ چیٖز دِتھ۔ فرموو رسول رحمت صلی اللہ علیہ وسلم، اِنسانَس میلن ترٛےٚ بٲے۔ اکھ بوے گوٚو یُس اِنسانَس مرنہٕ سۭتۍ ختم گژھِ۔ یُتھُے اِنسان مَرِ، أمِس گژھِ سُہ سٲلِم ختم، سۄ گٔے یِم زندگی ہٕنٛدۍ لمحات۔ بیٛاکھ فرمووُکھ، سُہ واتہِ اِنسانَس قبرِ تام، تِم گٔے پنٕنۍ اقارب، سُہ گوٚو یہِ کفن رۄپیہِ ہٕنٛدِس صوٗرتس منٛز۔ یہِ واتہِ اِنسانَس کوٚت تام؟ قبرِ تام۔ فرمووُکھ، بیٛاکھ بوے چھُ، یَتھ وَنان چھِ رٕژ عمل، یی اِنسانَس قبرِ پتہٕ یُس أمِس بکار لگہِ۔ اگر یہِ نیک آسہِ، تیٚلہِ آسٮ۪س رٕژ عمل، تیٚلہِ یِیَس بکار، تیٚلہِ کَرٮ۪س رفاقت یہِ عمل۔ اگر یہِ بُرٕ اِنسان آسہِ، تیٚلہِ یِیَس یہِ بُرٕ عمل تہِ، یہِ پھسایَس، یہِ گۄناہ گٲری پھسایَس، یہِ بے حیٲیی کرٕنۍ پھسایَس، یہِ بے حیٲیی وٕچھِنۍ پھسایَس۔ میانہِ جوانا، کینٛژن 10 دۄہن تہٕ 5 دۄہن ہُنٛد، کینٛژن مِنٹن ہُنٛد تسکیٖن تہٕ یہِ لطف کرتا صرف، اَمہِ نِش بچاوتا پان، اَمہِ نِش یِتا واپس، اَمہِ نِش بچاوتا پان۔ تِکیٛازِ کینٛژن مِنٹن ہُنٛد یہِ تسکیٖن تہٕ اور یہِ کینٛژن مِنٹن ہُنٛد یُس زن یہِ اِنسانس میلان چھُ مزٕ، یہِ مزٕ ہا پھسٲیِو ژےٚ بڑِ عظیٖم دۄہ خٲطرٕ، بڑِ عظیٖم زندگی خٲطرٕ۔ یہِ زندگی ہا چھِ لۄکٕٹ زندگی، مگر سۄ زندگی چھِ ابداً ابدا۔ یِم چھِ 30 ؤری، 50 ؤری، 60 ؤری، حتیٰ کہ فرموو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ اِنسانس چھَنہٕ پتہ یہِ موت کر یی۔ کالہٕ آسہِ اِنسان ہتا کتا، پگاہ نیرِ کامہِ، مول کرٮ۪س فون، دپٮ۪س، "ولا جلدی"، اَڑٕ وَتہِ آسہِ ایکسیڈنٹ لیکھِتھ۔ اِنسانس آسہِ ضروٗری ایمرجنسی، أمِس واتہِ فون، دپٮ۪س، "وَل جلدی یور چھُ یُن"، مگر أمِس ما پتہ بہٕ چھُس موتس قریب گژھان۔ اِنسانس واتہِ عمرُک تہٕ حجُک ٹایم، دپٮ۪س، "وَل عمرہ تہٕ حج کرنہِ گژھ مکہ مکرمہ"، أمِس ما پتہ مےٚ چھُ جہازس منٛز گژھُن، مگر مےٚ چھُ تتہِ ملک الموت پیاران۔ فرموو رسول اللہ تعالیٰ ہن، فرمووُکھ، "ان اللہ عندہ علم الساعہ"، رب الکائنات چھُ زانان کہِ اصل قیامت کر یی۔ وینزل الغیث، روٗد کر پیٚیہِ آسمان۔ اور فرمووُکھ بیٛاکھ چیٖز، اِنسانس کر یی موت، بیٛاکھ چیٖز فرمووُکھ، أمِس کتٮ۪تھ یی موت۔ یہِ تہِ چھُ اللہ تعالیٰ زانان، یہِ چھُ لیکھِتھ تقدیٖرس منٛز، اِنسانس کتٮ۪تھ یی موت۔ اس لیے میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھیا، بچاوتا پان، یِتا اتھ عظیٖم رسالتس کُن، یِتا اتھ عظیٖم مشنس کُن، یہِ عظیٖم مشن رب تعالیٰ چانہِ خٲطرٕ منتخب فرماو۔ الہاکم التکاثر حتی زرتم المقابر۔ یوٚتام اِنسان قبرِ ہٕنٛز زیارت کرِ، یوٚتام اِنسان قبرِ تام واتہِ، توٚتام چھُ اِنسان اتھ مالکس دولتس منٛز، اتھ عظیٖم دولتس دُنیاہس منٛز گرفت سپدان۔ فرما اللہ تعالیٰ یِم دُنہِچ مثال، فرمووُکھ اَمیُک مثال چھُ عنکبوت۔ عنکبوت گوٚو زلُر، زلُر زٲج ہٕنٛز مثال۔ یہِ زلُر زٲج چھِ آسان آفتاب نِش چمکان، یہِ چھےٚ نپ نپ کران، اتھ چھِ زٕ ساس وۄتھان۔ ما چھِ مےٚ پتہ، مےٚ چھُ یِہوٚے ٹھِکان ییٚتہِ مےٚ زن مار۔ یہِ مُس چھےٚ یِوان، یہِ چھِ اتھ زاس کُن پھسان۔ یِم چھِ مُختٔلِف رنٛگ، خاندارنی صوٗرتس منٛز رنٛگ، بنگلہٕ بناوُن کِس صوٗرتس منٛز رنٛگ، زٔمیٖن کنال واد ہیوٚک رنٛگ، دُنیہٕکہِ مُختٔلِف جاہ و جلالت، جاہ و حشمت، فخر و غروٗرُک رنٛگ۔ فرمووُکھ، یِتھ کٔنۍ زن اتھ مُس چھےٚ یِوان اور پھسان چھِ اتھ زلُر زاجہِ منٛز۔ أمِس ما پتہ زلُر چھُ أتی، یہِ مارِ مےٚ۔ یِتھَے کٔنۍ چھُنہٕ اِنسانس پتہ، یہِ دُنیا چھُ مےٚ پھساوان، یہِ نہ ترٛایہِ نہٕ مےٚ یَلہٕ کِہیٖنۍ۔ اس لیے میرے جوان، میرے بزرگ، میرے ٹاٹھا، تو آز کرو توبہٕ۔ اِنسان کرِ توبہٕ، واپس یِمو اَمہِ غلط وَتہِ نِش، اَمہِ غلط ٹریکہٕ نِش، توبہٕ کرو، واپس یِمو۔ یہِ عظیٖم رسالت، عظیٖم ذمہ دٲری کرو پننہِ خٲطرٕ منتخب۔ اللہ تعالیٰ فرمان، کلا سوف تعلمون، ہرگز نہٕ، ژےٚ ما چھُے گُمان، یہِ ما پوش مےٚ تور تام؟ ثم کلا سوف تعلمون۔ بیٚیہِ اللہ تعالیٰ فرماوان، بیٚیہِ زور دِتھ فرماوان، خبردار، بیٚیہِ بوز، یہِ نہ پوشی نہٕ تۄہہِ تلہٕ کِنۍ بکار، یہِ معلوٗمات یَتھ صوٗرتس منٛز کِہیٖنۍ کہِ ژٕ چھُکھ بناوان پنٕنۍ پراپرٹی۔ بلکہ تیٚلہِ کیٛاہ فرماوان؟ کلا لو تعلمون علم الیقین، کاش ژےٚ ٲسی نا علم یقین۔ علم یقین گوٚو یہِ یقین کہِ اگر ژےٚ بوٗزمُت ٲسی، اگر ژےٚ پوٚرمُت ٲسی، اگر ژےٚ اتھ متعلق ٲسی علم حٲصِل کوٚرمُت، تی اللہ تعالیٰ فرماوان، کلا اذا تتلی علیہ آیاتنا قال اساطیر الاولین۔ ییٚلہِ یِمن برونٛہہ کنہِ رۄب سٕنٛدۍ آیات چھِ یِوان پرنہٕ، یِم چھِ وَنان، یِم گٔے پٔتمہِ قٕصہٕ کہانی، یِم گٔے ڈرامہ بٲزی، یِم گٔے قٕصہٕ، یِم گٔے کہانی، یِم گٔے سٹوریز، یِم زَن تُہۍ وَنان چھِو۔ مگر یہِ میانہِ جوان، یا چھِ پوٚز، یا چھِ برحق، ایک دن آئے گا، آپ کو اس دنیا سے نکلنا پڑے گا۔ یا چھِ میانہِ جوان پوٚز، یا چھِ برحق، آپ کو نہیں معلوم کب یہ موت آئے گا۔ یہِ نہ ژٕ آسکھ گۄناہ وٕچھان وٕچھان، یہِ نہ أمِس یی موت۔ یہِ نہ گۄناہ کران کران یی موت۔ یہِ نہ گۄناہ کران کران یی موت۔ اس لیے کر تاوُن یہِ توبہٕ۔ أزکی پٮ۪ٹھ کرو توبہٕ کہِ اِنسان یی واپس اَمہِ گۄناہ گٲری نِش، نٲدِم گژھِ کہِ آیندٕ کرنہٕ نہٕ یہِ گۄناہ کِہیٖنۍ۔ سٲری چھا توبہٕ کران؟ انشاءاللہ آز کرو سٲری توبہٕ۔ یِم گۄناہ گٲری ترٛاوو۔ أسۍ بنو پٔزۍ تہٕ صادق مُسلمان۔ مولا کریمہ، یہِ ووٚن، تَتھ پٮ۪ٹھ تہِ عمل کرنُک توفیٖق۔ رب الکریمہ اَسہِ کر، اَسہِ کوٚر ہدایت۔ رب الکریمہ سٲنۍ زندگی کر منور قرآن کہِ سۭتۍ۔ رب الکریمہ اَسہِ ہاو اسلامُک بہار۔ رب الکریمہ اَسہِ ہاو قرآنُک بہار۔ رب الکریم بیمار تِمن بخش شفا۔ ہسپتال بیمارن شفا۔ گھر بیمارن شفا۔ رب الکریم حاجت مند، رب الکریم تِہنٛدۍ نیک حاجت کر روا۔ نیک مطالب کر روا۔ رب الکریم یِم گُزریمٕتۍ تِمن کر مغفرت۔ تِہنٛدۍ درجات کر بلند۔ تِہنٛدۍ درجات کر بلند۔ تِمن کر تورُک عالم جان۔ مولا کریم سانہِ خٲطرٕ بخش دۄشوے عالم جان۔ رب الکریم یِم بے روزگار تِمن سوزُکھ روزگار۔ حلال روزی کر عطا۔ رب الکریم حلال روزی کر عطا۔ رب الکریم اَسہِ بناو پٔزۍ مسلمان۔ رب الکریم اَسہِ اسلامس پٮ۪ٹھ پکنُک توفیق۔ رب الکریم اَسہِ کر اصلُک ہدایت۔ مسلمانن بخش اصلُک ہدایت۔ رب الکریم پوٗرٕ اُمتس کر ہدایت۔ مولا کریم پوٗرٕ اُمتس کر ہدایت۔ کافرن بخش ہدایت۔ مسلمانن بخش ہدایت۔ سانٮ۪ن بیٚنٮ۪ن باین بخش ہدایت۔ یِمو سوالہِ دعا کرنہٕ خٲطرٕ ووٚنمُت، مولا کریم تِہنٛدۍ نیک حاجت کر روا۔ اگر بیمار چھِ، مولا کریم کرُن شفا۔ رب الکریم شفا کاملہ کرُکھ عطا۔ ہسپتال بیمارن شفا، گھر بیمارن شفا، مزور پیشن کر برکت، مولا کریم ملازم پیشن کر برکت، رب الکریم سارنٕے بخش برکت، رب الکریم حلال روزی کر عطا۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔